رۄب دپان، بہٕ چھسکھ دعا کران قبوٗل۔ کر حض سون دعا تہِ قبوٗل، کر حض سٲنۍ منٛگ منٛگ تہِ قبوٗل، کر حض تمام ہے رۄبن أنٛدرٕ نٮ۪برٕ یِم اتھٕ دٲرِتھ یِہِنٛدۍ دعا تہِ قبوٗل، ونن وٲلۍ سٕنٛدۍ دعا تہِ قبوٗل۔ کر حض رحمتِ باران نٲزِل، دِ خۄشک سٲلی نِش نجات، دِ خۄشک سٲلی نِش نجات۔ آمین یا رب العالمین۔ رۄب فرماوان، فلما آتاهما صالحا، بہٕ رۄب چھُسکھ گژھان مہربان، بہٕ رۄب چھُسکھ کران 9 رٮ۪تۍ، 8 رٮ۪تۍ، 7 رٮ۪تۍ۔ یہِ چھُ رۄبس تام۔ کُنہِ ساتہٕ چھُ 7 رٮ۪تُے بچہِ تہِ آسان، کُنہِ ساتہٕ 8 رٮ۪تۍ، کُنہِ ساتہٕ 9 رٮ۪تۍ کران پروردگار یِمن دۄن بٲژن بچہِ عطا۔ رۄب فرمان، فلما آتاهما صالحا جعل له شركاء فيما آتاهما۔ أمِس ہے مشربٕے گژھان۔ یہِ دپان، ییٚلہِ بہٕ فلٲنۍ جاے گوس، فلٲنۍ دیُتُم اولاد، فستٲنۍ دیُتُم اولاد، فلٲنۍ درگاہہِ پٮ۪ٹھ گوس، فلٲنۍ سُنٛد تٲویٖز لوگُم، فلٲنۍ سٕنٛز میٚژ مٔتھٕم، فلٲنۍ درگاہہِ پٮ۪ٹھ گوس، تتے گوم یتھ حاجتس روا۔ رۄب فرماوان، فلما آتاهما صالحا جعل له شركاء فيما آتاهما۔ 4 ؤرین، 5 ؤرین بنیوم نہٕ کِہیٖنۍ، پتہٕ ؤنِم شش فلٲنۍ جایہِ گژھنہٕ خٲطرٕ پنٕنۍ ہمساین، مےٚ تہِ اوسُے نہٕ بننٕے، بہٕ گوسُے فلٲنۍ جاے، مےٚ چھے فلٲنۍ جاے کندوٗرِ کٔرمٕژ، مےٚ چھے فلٲنۍ جاے دٔچھ گٔنٛڈمٕژ، مےٚ چھُے فلٲنۍ جاے تٲویٖز اوٚنمُت۔ رۄب فرماوان، جعل له شركاء فيما آتاهما۔ بہٕ گوسکھ مہربان، مےٚ کوٚرمکھ اولاد عطا۔ مگر اکثرن چھُ پتہٕ مشربٕے گژھان، تِمن ییٚلہِ نعمت میلان، تِم دپان، یہِ میج مےٚ فلٲنۍ سٕنٛدِ ذٔریعہٕ، فستٲنۍ سٕنٛدِ ذٔریعہٕ، فستٲنۍ سٕنٛدِ ذٔریعہٕ۔ رۄب فرماوان، مگر واپس ونُکھ جواب، فتعالى الله عما يشركون۔ تُہۍ کوٗتاہ تہِ ؤنِو، مگر تُہنٛدِ وننہٕ نِش چھُ بُلند و بالا، پاک تہٕ منزہ ذاتِ پاکِ حضرت اللہ۔ اللہ نے کسی کو یہ نہیں اختیار دیا ہے کہ وہ کسی کو بیٹا دے، کسی کو بیٹی دے، کسی کو دونوں نعمتیں عطا فرمائے۔ یہ سب اللہ نے اپنے ہاں رکھا ہے، کسی کو کوئی اختیار نہیں دیا ہے، کوئی اولاد دینے والا نہیں ہے، کوئی آپ کو اس معاملے میں معاون مددگار نہیں ہے۔ یہ سب اللہ کرنے والا ہے۔ اللہ فرماتا ہے، یہِ چھُسے بہٕ پروردگار، ثم خلقنا النطفة علقة، یہِ آبہٕ قطرٕ چھُے پروردگار خوٗن لتھڑِ منٛز تبدیل کران، فخلقنا العلقة مضغة، یہِ خوٗن لتھڑ چھُے پروردگار ماز لتھڑِ اندر کران تبدیل، فخلقنا المضغة عظاما۔ چٲنۍ موج چھِ کٲم آسان کران تہٕ رۄب فرماوان، بہٕ چھُس ماز لتھڑِ پتہٕ بدل شکل کران عطا، بہٕ چھُسس أڈجہِ بناوان۔ کیٛاہ چھُس بناوان؟ 360 بند چھی تھٲومٕتۍ، 360 جوڑٕ چھی تھٲومٕتۍ جسمس منٛز۔ کٔمۍ؟ ذاتِ پاکِ حضرت اللہ۔ کِتھ پٲٹھۍ چھُکھ أنٛگجہِ وٹان، کِتھ پٲٹھۍ چھُکھ کوٹھۍ وٹان، کِتھ پٲٹھۍ چھُکھ أچھ وٹان، کِتھ پٲٹھۍ چھُکھ ژٕ پنٕنۍ وُٹھ وٹان، یہِ سورُے کٲریٖگری چھے کٔمۍ سٕنٛز؟ ذاتِ پاکِ حضرت اللہ۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ما يفعل الله بعذابكم إن شكرتم وآمنتم وكان الله شاكرا عليما. وقال رسول الله صلى الله عليه وسلم: الطاعم الشاكر بمنزلة الصائم الصابر، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم أغثنا. اللهم أغثنا. اللهم أغثنا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك كريم تحب العفو فاعف عنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد۔ دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد۔ عرش کہِ آنگن کوٚر مبعوث، عرش کہِ آنگن کوٚر مبعوث، کُلہِ عالمُک سردار محمد، کُلہِ عالمُک سردار محمد، چشمن ہُنٛد شہجار محمد۔ سیٚکہِ صحراون بنجرن منٛز، سیٚکہِ صحراون بنجرن منٛز پھٔلراوان گلزار محمد۔ پھٔلراوان گلزار محمد۔ چشمن ہُنٛد شہجار محمد۔ یتھ نارس کُن دوران لوٗکھ، یتھ نارس کُن دوران لوٗکھ، ژھٮ۪وراوان سُہ نار محمد۔ ژھٮ۪وراوان سُہ نار محمد۔ دلبر تہٕ دلدار محمد۔ مانن والٮ۪ن ہیٚچھناوان، مانن والٮ۪ن ہیٚچھناوان ہمدردی ایثار محمد۔ ہمدردی ایثار محمد۔ لیکھِتھ سورُے کُنہِ ما پوٚر، لیکھِتھ سورُے کُنہِ ما پوٚر، کٲنٛسہِ دِوان آزار محمد۔ کٲنٛسہِ دِوان آزار محمد۔ دلبر تہٕ دلدار محمد۔ چشمن ہُنٛد شہجار محمد۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالی سٕنٛدِ ذاتِ اقدسس زیبا، حق تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ پیغمبران اعظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نعمت تہٕ شکر گزٲری پننٮ۪ن بندن تہٕ پننٮ۪ن بندین اللہ بزرگ برتر سمجھاوان۔ در سورہ نحل آیت نمبر 78 رب فرماوان، "واللہ اخرجکم من بطون امہاتکم"۔ بیٚیہِ چھُ سُہ اللہ بزرگ برتر، ییٚمۍ تُہۍ کٔڑِو پننیو ماجو ہٕنٛدیو رحمو منٛز، ماجو ہٕنٛدیو شِکمو منٛز نٮ۪بر۔ پتہٕ لا تعلمون شیئا، از کتھ کرن وٲلۍ، از وٕچھن وٲلۍ، از بوزن وٲلۍ، از تمیٖز لبن وٲلۍ، از أنٛگجہِ گنڈن پٮ۪ٹھ لچھن تہٕ کرورن حساب کرن وٲلۍ، از پنُن پان انجینئر، ڈاکٹر، فلاسفر، از پنُن پان ہائی کلاس بزنس مین پیش کرن وٲلۍ۔ واللہ اخرجکم من بطون امہاتکم۔ سُے چھُ اللہ بزرگ برتر، ییٚمۍ ژٕ ماجہِ ہٕنٛدِ شِکمہٕ منٛز اوٚنُکھ دُنیٲوی زندگی کُن۔ لا تعلمون شیئا، لا تعلمون شیئا۔ یہِ چھُ نکرہ۔ رب فرماوان، کچھ بھی نہیں جانتا تھا، کچھ بھی نہیں جانتا تھا۔ ژٕ اوسُکھ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش بے خبر۔ نارس کُن تہِ اوسُکھ پکان، گندگی کُن تہِ اوسُکھ پکان، کھۄڈس کُن تہِ اوسُکھ پکان، نالہِ کُن تہِ اوسُکھ پکان۔ یہِ کینٛژھا پتھر آسہِ ہے، تہِ اوسُکھ ٲسس بران۔ بران چھا؟ یہِ کینٛژھا پتھر اوسُے، تہِ اوسُکھ ٲسس بران۔ موج تھٲومے، مول تھوومے، بوے تھوومے، بیٚنہِ تھٲومے، پِتُر تھوومے، ماس تھوومے، پۄپھ تھٲومے، یِم ٲسی رُکاوان، دپان ٲسی گندا، دپان ٲسی گندا، دپان ٲسی نہ، یہِ چھُنہٕ کھیوٚن۔ لا تعلمون شیئا، کِہیٖنۍ اوسُکھ نہٕ زانان۔ ثم، امہِ پتہٕ گوٚوُے مہربان پروردگار۔ پتہٕ وجعل لکم السمع امہِ پتہٕ دیُتنَے بوزنُک طاقت، والابصار، بیٚیہِ دیُتنَے وٕچھنُک طاقت، والافئدہ، بیٚیہِ دیُتنَے سونٛچ بِچارُک طاقت۔ رب دپان، قوت سماعت کٔرمَے عطا، قوت بصارت کٔرمَے عطا، قوت ادراک کٔرمَے عطا۔ مےٚ بنووُکھ لِسنِنگ پاور تھاون وول، ہیئرنگ پاور تھاون وول، مےٚ بنووُکھ ڈِفرنشیٹ کرنُک مادٕ بیدار تھاون وول۔ توٚرُے فِکرِ وۄنۍ بوٚڑ گژھنہٕ پتہٕ، یہِ گوٚو مام، یہِ گوٚو ہمساے، یہِ گٔے نماز، یِم گٔے روزٕ، یہِ گٔے تلاوت، یہِ گوٚو جمعہ، یہِ گوٚو ذکر و اذکار، یہِ گوٚو درواز، یہِ گٔے دٲر، یہِ گوٚو فرش و فروش۔ وجعل لكم السمع والابصار والافئدہ۔ امہِ پتہٕ گوسے بٕے مہربان، ییٚمۍ بوزنُک طاقت دیُتُے، ییٚمۍ وٕچھنُک طاقت دیُتُے، ییٚمۍ سونٛچ بِچارُک طاقت دیُتُے۔ کمہِ خٲطرٕ؟ لعلکم تشکرون، لعلکم تشکرون، تاکہ ژٕ بنکھ میون شکر گزار۔ یی ووت اسہِ ترٛےٚ جمعہ بوزان۔ از چھُ ژوٗرِم جمعہ۔ تاکہ ژٕ بنکھ شکر گزار۔ امہِ ماجہِ ہٕنٛدِ رحمہٕ منٛز کۭتیو مراحلو منٛز کوٚڑمکھ۔ اللہ اکبر۔ اکھ اکھ چِلہٕ کڑنو مےٚ 40، 40 دۄہن۔ 40 دۄہن تھوو مےٚ گۄڈٕ آبہٕ قطرٕ۔ 40 دۄہہِ بدلٲوٕم چٲنۍ شکل۔ پتہٕ چھُ رۄب تاران فِکرِ سورہ مومنونس اندر۔ سورہ مومنون آیت نمبر 12 پٮ۪ٹھ 14، بلکہ 15ہِم تہِ پٔرۍزیوس سۭتۍ۔ رۄب فرماوان، وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ۔ بٕے گوس سُہ پروردگار، ییٚمۍ انسان سٕنٛز شروٗعات کٔر گۄڈٕنیتھ تمام قٕسمٕچہِ میٚژِ سۭتۍ۔ گۄڈٕ کوٚر مےٚ میٚژِ ہٕنٛدِ خلاصہٕ نِش پٲدٕ۔ سُہ گوٚو چون جدِ امجد آدم علیہ الصلوۃ۔ سُہ کوٚرُم میٚژِ ہٕنٛدِ پرٛٮ۪تھ کُنہِ قٕسمہٕ نِش پٲدٕ۔ امہِ پتہٕ تھووُم ییٚمِچ ارتقا تہٕ بقا باقٕے۔ امہِ پتہٕ تھووُم یہِ انسانن ہُنٛد یُن، زنٮ۪ن تہٕ مردن ہُنٛد یُن۔ یہِ سلسلہٕ تھووُم جٲری۔ کِتھ پٲٹھۍ تھووُم؟ ثم جعلناه نطفة في قرار مكين۔ ثم جعلناه نطفة في قرار مكين۔ امہِ پتہٕ کوٚرمکھ سُہ نطفہٕ نِش پٲدٕ۔ یہِ نطفہٕ تھووُم تتھ جایہِ، ییٚتھس تٔمۍ ٹھہراو لوٚب، ییٚتھس تٔمۍ جماو لوٚب، ییٚتھس تٔمۍ سالِڈِٹی لوٚب۔ وٕچھ کِتھ پٲٹھۍ تاران فِکرِ رۄب۔ دپان گۄڈٕ گوٚو انسان پٲدٕ میٚژِ نِش، پتہٕ تھووُم انسانیتُک یُن باقٕے۔ کِتھ پٲٹھۍ؟ نطفہٕ نِش۔ یہِ نطفہٕ تھووُم تتھ جایہِ، یتھ جایہِ أمۍ قرار لوٚب 7 رٮ۪تن، 8 رٮ۪تن، 9 رٮ۪تن۔ اللہ اکبر۔ اتہِ کوٚرُم یہِ مختلف مراحلو منٛز پاس۔ یہِ نطفہٕ تھووُم أمۍ سٕنٛزِ ماجہِ ہٕنٛدِ رحمہٕ منٛز، ییٚتھس أمۍ ٹھہراو لوٚب تہٕ جماو لوٚب۔ امہِ پتہٕ فرماوان رۄب، ثم خلقنا النطفة علقة۔ یہِ نطفہٕ کوٚرُم 40 دۄہہِ تبدیٖل۔ 40 دۄہن کُس اوس اتھ نطفس أنٛدرٕ رٲچھ کران؟ کُس اوسُس کران؟ ذاتِ پاکہِ حضرت اللہ۔ کنسیو۔ اللہ اکبر۔ کانٛہہ ونان، نہ حض، مےٚ گوٚو نہٕ کنسیو۔ یہِ چھِ أزِچ اصطلاح۔ کانٛہہ کوٗر ونان، مےٚ حض دِژاے نعمت رۄبن، مگر کنسیو گوٚو نہٕ۔ رۄب دپان، یہِ کُس چھُ کنسیو کرن وول؟ یہِ کُس چھُ أنٛدرٕ چٲنِس اتھ مٲلۍ سٕنٛدِس نطفس قرار دِنہٕ وول؟ 40 دۄہن تھوٚو مےٚ یہِ نطفہٕ۔ ثم خلقنا النطفة علقة۔ 40 دۄہہِ بدلووُم نطفہٕ، یہِ کوٚرُم خوٗنہٕ لۄتھڑِ اندر تبدیٖل۔ کتھ منٛز؟ خوٗنہٕ لۄتھڑِ اندر۔ بنے خوٗنہٕ لوٚتھُر، فخلقنا العلقة مضغة۔ امہِ پتہٕ چھِ یہِ خوٗنہٕ لۄتھُر کڑان ماز لۄتھڑِ منٛز تبدیٖل پروردگار۔ رۄب دپان، مزید چھے وضاحت بوزٕنۍ، وَلہٕ بہٕ وَنے۔ وَلہٕ بہٕ وَنے ژٕ کیُتھ چھُکھ۔ یہِ پرٕ بہٕ پتہٕ، گۄڈٕ پٔرۍ زِ یہِ آیت۔ سورہ اعراف 183، سورہ اعراف 189، 190 تہٕ 191۔ رب فرماوان، هو الذي خلقكم من نفس واحدة۔ سُے پروردگار، ییٚمۍ ژٕ أکسٕے نفسس نِش پٲدٕ کوٚرُکھ میانہِ بندا۔ مول تہِ دیُتمے کُنُے، موج تہِ دِژمے کُنی۔ پتہٕ بنٲیِم أڑۍ عربی، أڑۍ بنٲیِم عجمی، أڑۍ بنٲیِم کرٛہِنۍ، أڑۍ بنٲیِم وۄزٕلۍ، أڑۍ بنٲیِم سفید، أڑۍ بنٲیِم قداور، أڑۍ بنٲیِم پست قد، أڑۍ بنٲیِم یتھ دُنیاہس اندر شےٚ انگجہِ تھاون وٲلۍ، مگر عموٗمی طور کرِ مےٚ پانٛژھ انگجہِ عطا۔ هو الذي خلقكم من نفس واحدة۔ مگر گۄڈٕ کوٚرُم مرد پٲدٕ، مرد ہیٚکہِ ہے نہٕ زندگی گُزٲرِتھ یوٚتام نہٕ تٔمِس جورٕ آسہِ۔ وجعل منها زوجها۔ مردٕ سٕنٛز لڑکانہِ تل کٔرٕم أمۍ سُنٛد جورٕ پٲدٕ۔ رب دپان، یہِ زٔنۍ کمہِ موٗجوٗب بنٲوٕم؟ یہِ مستورات کمہِ موٗجوٗب بنٲوٕم؟ لِیَسْکُنَ إِلَیْہَا، تاکہِ ژٕ مرد لبکھ سکوٗن أمۍ سٕے گرٕ بٲژس نِش۔ چٲنۍ زندگی چھِ توٚتام نامُکمل، چٲنۍ زندگی چھِ توٚتام بے سکوٗن، چٲنۍ زندگی چھِ توٚتام ادھوٗرا، چٲنۍ زندگی چھِ توٚتام نامُکمل، یوٚتام نہٕ جورٕ چھُے عطا کران پروردگار۔ وجعل منها زوجها لِیَسْکُنَ إِلَیْہَا۔ رب فرماوان، پتہٕ کوٚرُم أمۍ سٕنٛز لڑکانہِ نِش أمۍ سُنٛد جورٕ پٲدٕ، تاکہِ یہِ لبہِ زندگی ہُنٛد سکوٗن۔ امہِ پتہٕ وۄنۍ رب دپان، فلما تغشاها، ییٚلہِ یہِ وۄنۍ مرد تہٕ زٔنۍ چھِ گژھان قریب، ییٚلہِ یِم پانہٕ ؤنۍ چھِ قریب گژھان نکاح کرنہٕ، حملت حملا خفیفا، ہلکہٕ حمل چھُکھ ٹھہراوان أمۍ سٕنٛدِس رحمس منٛز پروردگار، جس کا کوئی احساس بھی بہت دنوں تک ماں کو نہیں ہوتا تھا، ماں کو نہیں رہتا تھا، ماں کو نہیں محسوس ہوتا تھا۔ حملت حملا خفیفا۔ گۄڈٕ چھُ یہِ بچہٕ آسان نطفہٕ کِس صوٗرتس اندر۔ رب فرماوان، ژٕ چھُکھ ہلکہٕ آسان امہِ ساتہٕ، فمرت بہ۔ چٲنۍ موج چھِ کچنس منٛز کٲم تہِ کران، وارِ منٛز ڈوٗر تہِ کھنان۔ چٲنۍ موج چھِ آفس تہِ گژھان، چٲنۍ موج چھِ گرٕ کٲم تہِ کران۔ فمرت بہ، یہِ حمل چھُس آسان رحمس اندر پلان۔ رب فرماوان، فلما اثقلت دعوا اللہ ربہما۔ ییٚلہِ وۄنۍ دۄہا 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 گژھان تہٕ وۄنۍ چھُ أمِس باسان، وۄنۍ چھُ مےٚ کیٛاہ تام رحمس منٛز پلان، تہٕ یہِ چھِ پننِس خاندارس شش ونان، چھُکھ بوزان؟ بہٕ چھَس موج بنن واجِنۍ۔ اللہ اکبر۔ از کرکھ تمام بے اولادن اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بنایہِ ہیٚکھ نیک تہٕ پرہیزگار۔ یِمن نیٚچی سُنٛد طمع تہٕ طمع انہِ ہیٚکھ جمع۔ یِمن کورِ ہُنٛد طمع تہٕ طمع انہِ ہیٚکھ جمع۔ آمین۔ فلما اثقلت دعوا اللہ ربہما، ییٚلہِ یہِ گوٚب پہم گژھان ماجہِ ہٕنٛدِس رحمس منٛز، أمِس تھوڑا گژھان وۄنۍ وۄتھُن بِہُن گژھان مُشکِلٕے پہم، تہٕ یہِ چھِ ونان أمِس پننِس خاندارس، چھُکھ بوزان، مےٚ چھُ پروردگارن کوٚرمُت امانت عطا۔ رب فرماوان، یِم دۄشوے ییٚلہِ یہِ بوزان، یِم چھِ خۄش گژھان۔ کرِہکھ نا تمام بے سکوٗن از سکوٗنس اندر، کرِہکھ نا تمام بے اولاد از خۄش پننہِ رحمت سۭتۍ۔ آمین۔ یکدم چھِ یِم دۄشوے بٲژ لاگان دعا کرُن در دربارِ حضرت اللہ۔ رب فرماوان، یِم کیٛاہ ونان؟ لئن آتیتنا صالحا لنکونن من الشاکرین۔ ربا، رُت اولاد کٔرزِ عطا۔ صالح چھِ اتھس لیکھان مفسرین صحیح سالم۔ أچھ گٔژھٕس نہٕ آسٕنۍ کمزور، کن گوٚژھُس نہٕ آسُن کمزور، اتھٕ گوٚژھُس نہٕ آسُن کمزور، معذور گوٚژھ نہٕ آسُن میون اولاد۔ یِم چھِ دۄشوے ونان، پروردگارا، وۄنۍ کٔرزِ صالح اولاد عطا، وۄنۍ کٔرزِ رُت اولاد عطا۔ اگر ژٕ اسہِ رُت اولاد کرکھ عطا، أسۍ بنہوے شُکر گُزار چانہِ دربار، أسۍ بنہوے چانہِ دربار۔ رب دپان، بہٕ چھسکھ دعا کران قبول، کر حض سون دعا تہِ قبول، کر حض سٲنۍ منٛگ منٛگ تہِ قبول، کر حض تمام ہے ربن أنٛدرٕ نٮ۪برٕ یِم اتھٕ دٲرِتھ یِہِنٛدۍ دعا تہِ قبول، منن وٲلۍ سٕنٛدۍ دعا تہِ قبول، کر حض رحمتِ باران نٲزِل، دِ خۄشک سٲلی نِش نجات، دِ خۄشک سٲلی نِش نجات۔ آمین یا رب العالمین۔ رب فرماوان، فلما آتاهما صالحا، بہٕ رب چھُسکھ آسان مہربان، بہٕ رب چھُسکھ کران 9 رٮ۪تۍ، 8 رٮ۪تۍ، 7 رٮ۪تۍ۔ یہِ چھُ ربس تام۔ کُنہِ ساتہٕ چھُ 7 رٮ۪تُے بچہِ تہِ آسان، کُنہِ ساتہٕ 8 رٮ۪تۍ، کُنہِ ساتہٕ 9 رٮ۪تۍ کران پروردگار یِمن دۄن بٲژن بچہِ عطا۔ رب فرمان، فلما آتاهما صالحا جعل له شركاء فيما آتاهما۔ أمِس ہے مشربٕے گژھان۔ یہِ دپان، ییٚلہِ بہٕ فلٲنۍ جاے گوس، فلٲنۍ دیُتُم اولاد، فستٲنۍ دیُتُم اولاد، فلٲنۍ درگاہہِ پٮ۪ٹھ گوس، فلٲنۍ سُنٛد تٲویٖز لوگُم، فلٲنۍ سٕنٛز میٚژ مٔتھٕم، فلٲنۍ درگاہہِ پٮ۪ٹھ گوس، تتے گوم یتھ حاجتس روا۔ رب فرماوان، فلما آتاهما صالحا جعل له شركاء فيما آتاهما۔ 4 ؤرین، 5 ؤرین بنیوم نہٕ کِہیٖنۍ، پتہٕ ؤنِم شش فلٲنۍ جایہِ گژھنہٕ خٲطرٕ پنٕنۍ ہمساین، مےٚ تہِ اوسُے نہٕ بننٕے، بہٕ گوسُے فلٲنۍ جاے، مےٚ چھے فلٲنۍ جایہِ کندوٗرِ کٔرمٕژ، مےٚ چھے فلٲنۍ جایہِ دٔچھ گٔنٛڈمٕژ، مےٚ چھُے فلٲنۍ جایہِ تٲویٖز اوٚنمُت۔ رب فرماوان، جعل له شركاء فيما آتاهما۔ بہٕ گوسکھ مہربان، مےٚ کوٚرمکھ اولاد عطا، مگر اکثرن چھُ پتہٕ مشربٕے گژھان، تِمن ییٚلہِ نعمت میلان، تِم دپان، یہِ میج مےٚ فلٲنۍ سٕنٛدِ ذٔریعہٕ، فستٲنۍ سٕنٛدِ ذٔریعہٕ، فستٲنۍ سٕنٛدِ ذٔریعہٕ۔ رب فرماوان، مگر واپس ونُکھ جواب، فتعالى الله عما يشركون۔ تُہۍ کوٗتاہ تہِ ؤنِو، مگر تُہنٛدِ وننہٕ نِش چھُ بُلند و بالا، پاک تہٕ منزہ ذاتِ پاکِ حضرت اللہ۔ اللہ نے کسی کو یہ نہیں اختیار دیا ہے کہ وہ کسی کو بیٹا دے، کسی کو بیٹی دے، کسی کو دونوں نعمتیں عطا فرمائے۔ یہ سب اللہ نے اپنے ہاں رکھا ہے، کسی کو کوئی اختیار نہیں دیا ہے، کوئی اولاد دینے والا نہیں ہے، کوئی آپ کو اس معاملے میں معاون و مددگار نہیں ہے۔ یہ سب اللہ کرنے والا ہے۔ اللہ فرماتا ہے، یہِ چھُسے بہٕ پروردگار، ثم خلقنا النطفة علقة، یہِ آبہٕ قطرٕ چھُے پروردگار خوٗن لتھڑِ منٛز تبدیل کران، فخلقنا العلقة مضغة، یہِ خوٗن لتھڑ چھُے پروردگار ماز لتھڑِ اندر کران تبدیل، فخلقنا المضغة عظاما۔ چٲنۍ موج چھِ کٲم آسان کران تہٕ رب فرماوان، بہٕ چھُس ماز لتھڑِ پتہٕ بدل شکل کران عطا، بہٕ چھُسس أڈجہِ بناوان۔ کیٛاہ چھُس بناوان؟ 360 بند چھی تھٲومٕتۍ، 360 جوڑٕ چھی تھٲومٕتۍ جسمس منٛز۔ کٔمۍ؟ ذاتِ پاکِ حضرت اللہ۔ کِتھ پٲٹھۍ چھُکھ أنٛگجہِ وٹان، کِتھ پٲٹھۍ چھُکھ کوٹھۍ وٹان، کِتھ پٲٹھۍ چھُکھ أچھ وٹان، کِتھ پٲٹھۍ چھُکھ ژٕ پنٕنۍ وُٹھ وٹان، یہِ سورُے کٲریٖگری چھے کٔمۍ سٕنٛز؟ ذاتِ پاکِ حضرت اللہ۔ رب فرماوان، فخلقنا المضغة عظاما۔ ماز لتھڑ یس بنٲو پروردگارن، امہِ پتہٕ چھُ اتھ أڈجہِ بناوان پروردگار۔ فکسونا العظام لحما۔ رب فرماوان، پتہٕ چھِسے أڈجن پیٚٹھۍ ماز ولان۔ وۄنۍ چھِ تھاوان کور کٔرِتھ یِمن أڈجن۔ کُس؟ ذاتِ پاکِ حضرت اللہ جل جلالہ۔ رب فرمان، ثم انشأناه خلقا آخر، ثم انشأناه خلقا آخر۔ امہِ پتہٕ چھِ 9 رٮ۪تھ گُزران، ژٕ چھُکھ حسین و جمیل صورتس منٛز یِوان دُنیاہس کُن۔ 2.5 کِلوٗ وزن، 2.75 کِلوٗ وزن، 2.25 کِلوٗ وزن، 2 کِلوٗ وزن، تولنہٕ چھُکھ یِوان اَمے ساتہٕ۔ یکدم چھے داے یِوان، سۄ چھے دپان، پروردگارن کٔرٕے کوٗر عطا، پروردگارن کٔرٕے نیٚچُو عطا۔ یُس 9 رٮ۪تن أمِس بچس رحمس منٛز للناوان، تٔمِس تہِ نہٕ پتہ آسان مےٚ کیٛاہ اولاد سوٗز پروردگارن۔ سۄ تہِ انتظارس اندر آسان، مِس کیٛاہ ونہِ شیٚش، داے کیٛاہ ونہِ شیٚش۔ رۄب فرماوان، ثم انشأناه خلقا آخر فتبارک اللہ احسن الخالقین۔ پٔزۍ پٲٹھۍ چھِ بابرکت ذات، ییٚمۍ ژےٚ بہتریٖن شکل و صوٗرت کٔرے عطا۔ یہِ شکل و صوٗرت ژےٚ عطا کرن وول، مےٚ عطا کرن وول ذاتِ پاکہِ حضرت اللہ۔ رۄب فرماوان، امہِ پتہٕ بنووُکھ مےٚ یتھ دُنیاہس اندر حسیٖن و جمیٖل شکل و صوٗرت تھاون وول۔ وۄنۍ کٔرمے بلوغت عطا، وۄنۍ بنووُکھ مےٚ vision of intellect, vision of intellect. وۄنۍ بنووُکھ مےٚ ژٕ باصلٲحیت کائناتس اندر۔ مگر رۄب فرماوان، ول بیٚیہِ ونے، کھول سورہ انعام آیت نمبر 46، قل ارأیتم ان اخذ اللہ سمعکم۔ یِمن ون حض، دپُکھ، از چھِو تُہۍ بوزن وٲلۍ، اگر اللہ تعالیٰ اکھ پیچ کرِوٕ لوٗز تہٕ پتہٕ نیٖوٕ یہِ بوزنُک طاقت۔ رۄب دپان، اگر بہٕ بوزنُک طاقت نِمے، مِشیٖن اَن تہٕ 90,000، 1.5 لچھس۔ دپان، نہ، مےٚ چھُ توتہِ شور گژھان کنس۔ کیٛاہ گژھان؟ بہٕ زانن سۄ بُڈٕ موج تہِ، أکِس جایہِ چھُس بہٕ گژھان، سۄ چھِ دپان، مولوی صٲب، مےٚ وَن تہٕ، مےٚ کیٛازِ کنن ہمیشہِ شور آسان؟ مےٚ کیٛازِ کنن ہمیشہِ؟ رۄب دپان، یہِ کن چھُے وُنہِ صاف، بوزان چھُ کلیر آواز، گگر زامن تام چھُ پرزناوان۔ مگر بہٕ رۄب چھُس ونان، قل ارأیتم ان اخذ اللہ سمعکم۔ ونُکھ حض، دپُکھ، اگر یہِ بوزنُک طاقت بہٕ واپس نِمہو، و ابصارکم، بیٚیہِ نِمہو وٕچھنُک طاقت، و ختم علی قلوبکم، دلن تراوہو مہر تہٕ سونچنٕچ تہٕ سمجھنٕچ صلٲحیتٕے کرِوٕ سلب ذاتِ پاکہِ حضرت اللہ۔ رۄب پتہٕ سوال کر، فرمان، من الہ غیر اللہ یأتیکم بہ، چھا کانٛہہ مےٚ بغٲر بیٚیہِ کانٛہہ معبوٗدہ یُس زٔڈِس بوزنایہِ، یُس أنِس وٕچھنایہِ، یُس أمِس پاگل انسانس بیٚیہِ انہِ ہوش و حواسس اندر؟ من الہ غیر اللہ یأتیکم بہ، کُس چھُ مےٚ بغٲر یُتھ ژےٚ یِم صلٲحیت بیٚیہِ واپس ہیٚکی دِتھ؟ انظر کیف نصرف الآیات ثم هم یصدفون۔ رۄب دپان، وٕچھ بہٕ کِتھ پٲٹھۍ چھُس یہِ کھول کھول کے یِم پننہِ آیات ژےٚ واضح کران، مگر ایک آپ ہیں کہ آپ منہ موڑتے ہو، آپ اللہ سے باغی بنتے ہو، آپ کو ان آیات بینات کا کوئی اثر نہیں پڑتا ہے۔ آپ اپنے آپ کو ان چیزوں میں بہت ہی زیادہ معصیت اور نافرمانی میں پیش کرتا ہے۔ آپ کو نہ آنکھوں کا خیال رہتا ہے، نہ آپ کو ان کانوں کا خیال رہتا ہے، نہ آپ کو اس دل کا کوئی خیال رہتا ہے۔ اللہ فرماتا ہے، دۄہ چھُ یِنہٕ وول۔ بہٕ کیٛاہ کرے؟ ان السمع والبصر والفؤاد۔ سورہ بنی اسرائیل۔ ان السمع والبصر والفؤاد۔ ییٚتہِ ترٛوو مےٚ یَلہٕ، یپٲرۍ وٕچھکھ تپٲرۍ، یپٲرۍ بوزکھ تپٲرۍ۔ کنو منٛز نیرِ تنی دۄہس مایکروفون نٮ۪بر یا مت نیرِ تنی۔ مایِک چھے لٲگتھٕے آسان دٔچھنِس کنس، ہمیشہِ چھُکھ گٮ۪وُن بوزان، ریکارڈ بوزان، خاکہِ مغرب بوزان۔ ییٚتہِ ترٛوو مےٚ یَلہٕ، مگر دۄہ چھُ یِنہٕ وول، ان السمع والبصر والفؤاد۔ دۄہ چھُ یِنہٕ وول، کنن متعلق تہِ کری پرٛژھ گٲر پروردگار، چشمن متعلق تہِ کرِ پرٛژھ گٲر پروردگار، دلس متعلق تہِ کرِ پرٛژھ گٲر ذاتِ پاکہِ حضرت اللہ۔ کل اولئک کان عنہ مسئولا۔ یاد پاوُکھ جمعہ کِس موقعس پٮ۪ٹھ، برٛٮ۪سوارِ ہٕنٛدِس موقعس پٮ۪ٹھ، بٹوارِ ہٕنٛدِس موقعس پٮ۪ٹھ، اجتماعاتن اندر، دروسن اندر، خاص کر جمعہ کِس موقعس پٮ۪ٹھ، کل اولئک کان عنہ مسئولا۔ اے شیر باغس اندر جمعہ پرن والیا، اے پتہٕ 2 بجہِ، 3 بجہِ جمعہ بوزن والیا، 4 بجہِ جمعہ بوزن والیا، کل اولئک کان عنہ مسئولا۔ یِمن کنن متعلق، چشمن متعلق، دلس متعلق کری پرژھ گٲر پروردگار۔ دپی کیٛاہ اوسُکھ بوزان؟ دپی کیٛاہ اوسُکھ وُچھان؟ مےٚ ونیاو مےٚ ییٚلہِ بوزکھ تیٚلہِ کیٛاہ بوزکھ؟ ابن ماجہ، ابو داؤد کہِ حوالہٕ، راوی عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ شکر گزٲری اگر کنن ہٕنٛز چھے کرٕنۍ، تیٚلہِ کیٛاہ چھے کرُن؟ نضر اللہ امرأ سمع منا شیئا۔ اگر کنو بنکھ سُہ فرمان بوزن وول یُس درامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ، اگر کنو بنکھ حدیث بوزن وول تہٕ تیٚلہِ دِتُے دعا۔ دعا دِنہٕ وول چھُے نہٕ مےٚ ہیوٗ طالبِ علم کینٛہہ، دعا دِنہٕ وول چھُے محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُے دعا دِوان۔ ابن ماجہ، ابو داؤد کہِ حوالہٕ، ترمذی کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، فرمو رسول اکرم صلی اللہ علیہ وسلم، نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار۔ دعا وُچھو، خوش کرم تھٲیِن تٔمِس پروردگار، ہمیشہ تھٲیِنس رٕژرس اندر پروردگار۔ کٔمِس؟ سمع منا شیئا، ییٚمۍ اسہِ نِش بوٗز کانٛہہ حدیث، کانٛہہ فرمان، ییٚمۍ اسہِ نِش بوٗز کانٛہہ پیغام، فبلغہ کما سمعہ، بوزُن، لیکھُن، یاد کرُن، فبلغہ کما سمعہ۔ امہِ پتہٕ کوٚرُن امیُک تبلیغ، یِتھ پٲٹھۍ بوٗزُن، شیرباغس منٛز بوٗزُن یا بیٚیہِ کٲنٛسہِ نِش بوٗزُن، فبلغہ کما سمعہ، یِتھ پٲٹھۍ بوٗزُن تِتھ پٲٹھۍ کوٚرُن امیُک تبلیغ۔ گرس تہِ ووٚنُن، عیالس تہِ ووٚنُن، ہمسایس تہِ ووٚنُن، یارس دوستس تہِ ووٚنُن۔ کیازِ؟ فرب مبلغ اوعی من سامع۔ واریاہ بوزن وٲلۍ چھِ آسان بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ یاد تھاون وٲلۍ۔ کوٗتاہ حکیٖم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ممکن چھُ مشتاق احمدس ہیٚکہِ نہٕ تیوٗتاہ یاد روٗزِتھ، یوٗتاہ جمعہس پٮ۪ٹھ یا بیٚیہِ کُنہِ اجتماعس منٛز بوزن وٲلِس یہِ حدیث یاد۔ فرب مبلغ اوعی من سامع۔ واریاہ بوزن وٲلۍ چھِ بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ یاد تھاون وٲلۍ۔ کنن ہٕنٛز کر شُکر گُزٲری، تیٚلہِ ہیٚککھ بٔچِتھ در دربارِ حضرت اللہ۔ از چھُ چلان ڈراے سپیل، ڈراینیس، خۄشک سٲلی چھےٚ نا چلان؟ پروردگارا، یتھ قومس خۄشک سٲلی نِش نجات، قحط سٲلی نِش نجات۔ گژھ حض مہربان، از کر اسہِ رحمتِ باران نازل۔ رب فرماوان، ولہٕ بہٕ ونے ژےٚ کیٛاہ اوسُے وُچھُن یِمو چشمو۔ سورہ واقعہ، آیت نمبر 68 پٮ۪ٹھ 70۔ رب فرماوان، افرأیتم الماء الذی تشربون۔ اے آب چنہٕ والہِ، اے تریش چنہٕ والہِ، یہِ آب پننیو چشمو وُچھن والہِ، پتہٕ پنٕنۍ تریش ہُمراون والہِ، پتہٕ پنٕنۍ پیاس بُجاون والہِ۔ رب فرماوان، یہِ آب چھا یوٗہی ناگن اندر، کۄلن اندر، کیہرٮ۪ن اندر؟ از چھِ پٮ۪وان 200 فُٹ کیہرۍ کھنٕنۍ۔ رب چھُ فرماوان، اگر بہٕ یہِ آب نِمے، ون کُس دی؟ اللہ اکبر، اللہ اکبر۔ افرأیتم الماء الذی تشربون۔ یتھ آبس کُن چھُے نہ تگان وُچھُن، ییٚمہِ آبہٕ سۭتۍ پنٕنۍ یہِ تریش چھُکھ ہُمراوان۔ از لٔگی نلکہٕ، پریشان چھُکھ، مسجدن چھُ قُلف یِوان تھاونہٕ۔ میں نے دیکھا مسجدوں کو تالا لگایا گیا، کیونکہ یہاں پہ پانی میسر نہیں ہے، یہاں پہ پانی اویلیبل نہیں ہے۔ گیا میرا ساتھی مسجد میں ظہر نماز ادا کرنے کے لیے، واپس آیا تو مجھ سے کہنے لگا، مسجد کو تالا لگایا گیا ہے۔ میں نے پوچھا، اس میں تالا کیوں لگایا گیا ہے؟ انہوں نے پوچھا، ایک ہفتہ ہو گیا، پانی ہی یہاں نہیں ہے۔ آبٕے چھُ۔ رب فرماوان، "أأنزلتموه من المزن أم نحن المنزلون؟" ژٕ چھُکھا یہِ آب اوٚبرٕ منٛز برساوان کِنہٕ یہِ آب نٲزِل کرن وول، بٲرِش برساون وول چھُ اوٚبرٕ منٛز کُس؟ ذاتِ پاکہِ حضرتِ اللہ۔ پتہٕ چھُکھ بنان قدردان ییٚلہِ نہٕ ترٛٮ۪ن رٮ۪تن بٲرِش چھِ پٮ۪وان۔ اوٚتام چھُکھ فضوٗل خرچاوان یہِ آب، اوٚتام چھُکھ ضایع کران یہِ آب۔ أأنزلتموه من المزن أم نحن المنزلون؟ ژٕ چھُکھا اوٚبرٕ منٛز یہِ بٲرِشہِ ہٕنٛدۍ قطرٕ برساون وول کِنہٕ بٲرِش چھُ برساون وول ذاتِ پاکہِ حضرتِ اللہ؟ آز ونکھ ژٕ ساینس سٹوڈنٹ ٲسِتھ، it called as evaporation or condensation۔ جو آپ کہو گے یا نہ کہو گے، مجھے اس سے کوئی لینا دینا نہیں ہے۔ ژٕ ون تہٕ اتھ پروسیس چھِ ونان کنڈنسیشن اور ایواپوریشن۔ رب دپان، یہِ پروسیس کُس چھُ کران؟ ذاتِ پاکہِ حضرتِ اللہ۔ وۄنۍ دیُتمے آب تہِ، دیُتمے۔ انشاءاللہ یتھ امتس چھُ وعدٕ، یتھ امتس کرِ نہٕ قحط سٲلی سۭتۍ ہلاک پروردگار۔ مایوس گٔژھِو نہٕ تُہۍ کُنہِ تہِ صورتس اندر۔ البتہ یہِ چھُ منٛزٕ منٛزٕ اللہ تعالیٰ فرماوان، "ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون"۔ یُس تۄہہِ سورہ آز آسِوٕ بوٗزمُت پننِس امام صٲبس نِش، ؤلنکھ عزتُک دستار تمام ائمہ مساجدن، تمام مصلینن، یُس سورہ تۄہہِ آز آسِوٕ فجرس منٛز بوٗزمُت، سورہ سجدہ، رب فرمان، "ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون"۔ یِمن چھِ أسۍ بہٕ بڑِ عذاب برونٛہہ گۄڈٕنیتھ یہِ لۄکٕٹۍ لۄکٕٹۍ عذاب امہِ موٗجوٗب دِوان تاکہِ یِم یِن واپس۔ ییٚمہِ قہرٕچ سردی، امہِ سۭتۍ اوس اَسہِ توبہٕ کرُن۔ یہِ خۄشک سٲلی، 4 رٮ۪تھ گٔے روٗد پٮ۪نسٕے، امہِ سۭتۍ اوس اَسہِ توبہٕ کرُن۔ مگر کٔشیٖر چھِ دپان، دُنیا پھٕٹِن مگر بہٕ پھٕٹہٕ نہٕ کینٛہہ۔ بہٕ پھٕٹہٕ نہٕ کینٛہہ۔ کٔشیٖر چھَنہٕ پھٕٹن واجِنۍ، یہِ چھَنہٕ اللہ تعالیٰ ہَس کُن رجوع کرن واجِنۍ۔ تمہِ پتہٕ تہِ بے نمٲزۍ، تمہِ پتہٕ تہِ بے زکٲتۍ، تمہِ پتہٕ تہِ تلاوتہٕ بغٲر، تمہِ پتہٕ تہِ توبہٕ استغفار بغٲر۔ رب فرماوان، یہِ چھُسی بہٕ امہِ موٗجوٗب ہاوان، لعلهم يرجعون، تاکہِ ژٕ یِکھ واپس۔ بٲرِش برساو بہٕ انشاءاللہ، شیٖن پیٚیہِ انشاءاللہ، خۄشک سٲلی ژلہِ انشاءاللہ۔ اگر اللہ تعالیٰ أزۍ گوٚو مہربان، أزۍ پیٚیہِ انشاءاللہ۔ مگر رب فرماوان، "لو نشاء جعلناه أجاجا فلولا تشكرون"۔ وۄنۍ کٔرٕے مےٚ بٲرِش تہِ نٲزِل، وۄنۍ اگر یہِ آب بہٕ بناوٕ ہا کھارا، کڑوا، اتھ تھاوٕ ہا بہٕ نوٗنٕچ مقدار زیادٕ، رب فرماوان، ترٛیش ژلہِ ہے؟ اگر ٹیوٚٹھ بناوہن بہٕ یہِ آب، یہِ کیُتھ میوٗٹھ بنوومُت پروردگارن۔ "لو نشاء جعلناه أجاجا فلولا تشكرون"، شُکر گُزٲری چھنہ چلان۔ رب فرماوان، یہِ آب یُس مےٚ کۄلن منٛز تھوومے، کہرٮ۪ن منٛز تھوومے، ناگن منٛز تھوومے، تَلہٕ سا وَن مَزٕ کیُتھ چھُ، ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ نہ۔ کیُتھ مَزٕ تھوومُت، ترٛیشہِ گِلاس چٮ۪وان، سٲرسٕے جسمس چھِ تراوٹ پھیران۔ رب دپان، اگر مےٚ یہِ آب بنیٛاو سٮ۪ٹھاہ کڑوا، تہٕ ژٕ کُس اوسُکھ مےٚ چیلنج کرن وول؟ چیلنج کرِ ہا کانٛہہ؟ سوال کرِ ہا کانٛہہ؟ وۄنۍ چھُے مےٚ آب بنوومُت میوٗٹھ۔ اللہ اکبر۔ مگر رب دپان، ییٚلہِ یہِ آب ژےٚ میوٗٹھ دیُتُے پروردگار، فلولا تشكرون، تیٚلہِ کیٛازِ چھُکھ نہٕ شُکر گُزار بنان؟ تیٚلہِ کیٛازِ چھُکھ نہٕ میانہِ دربارٕ شُکر گُزٲری ہُنٛد کردار پیش؟ تیٚلہِ کیٛازِ چھُکھ نہٕ پننہِ زبٲنۍ شُکر کران، پننہِ دِلہٕ شُکر کران، اعضائے بدنہٕ سۭتۍ شُکر؟ تیٚلہِ کیٛازِ چھُکھ نہٕ چشمہٕ تھاوان مےٚ مرضی تابع؟ تیٚلہِ کیٛازِ چھُکھ نہٕ کن تھاوان میانہِ مرضی تابع؟ تیٚلہِ کیٛازِ چھُکھ نہٕ دِل تھاوان میانہِ مرضی تابع؟ شُکر گُزٲری کیٛازِ چھُکھ نہٕ بنان کرن وول؟ وَلہٕ بہٕ وَنَے شُکر گُزٲری کیٛاہ گٔے۔ شُکر گُزٲری ہٕنٛز چھے واریاہ صوٗرتہٕ۔ نماز چھُ پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ اوس مےٚ پٔتِم جمعہ اوس تُلمُت۔ نماز پرناوان امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فلما رفع رأسه من الركعة، ییٚلہِ پنُن سرِ مبارک تُلُکھ تھوٚد رکوعس منٛز، یعنی رکوع منٛز۔ کمہِ منٛز؟ رکوع منٛز۔ گۄڈنِچی رکعت ٲس، رکوع پٮ۪ٹھ تُلُکھ سرِ مبارک تھوٚد۔ راوی چھُ، تۄہہِ چھُو سارنٕے پتہ، رافع بن رفاعہ الزرقی رضی اللہ تعالیٰ۔ یُتھُے سرِ مُبارک تُلُکھ تھوٚد تہٕ امام کیٛاہ چھُ کران؟ سمع اللہ لمن حمدہ۔ کوٚر بحیثیت امام سمع اللہ لمن حمدہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال رجل وراءه ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه۔ اسہِ ووت وُمبر پران ربنا ولك الحمد، ووت نا پران؟ مگر منٛزٕ گژھِ یہِ تہِ پرُن، ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه۔ کُنہِ ساتہٕ چھُ مقتدی زورے پہم ونان، پٔتۍ کِنۍ امام تہِ بوزان یہِ آواز، ربنا ولك الحمد حمدا كثيرا طيبا مباركا۔ فلما انصرف، یُتھُے نماز مۄکلٲوٕکھ پٔرِتھ تہٕ پھیٖرۍ، کوٚرُکھ رویہِ مبارک مصلینن کُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم قال من المتكلم؟ کٔمۍ سا پٔروٕ پٔتۍ کِنۍ ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه؟ دپان یُتھُے گۄڈنِکہِ لٹہِ فرمووُکھ، توجہ تھٲوزیو، فلم يكلمه أحد، کسی نے جواب نہیں دیا، ڈر گیا، کہیں مجھ سے خطا تو نہیں ہوا، کہیں مجھ سے غلطی تو نہیں ہوئی، ڈر گیا نمازی۔ ثم قالها الثانية، من المتكلم في الصلاة؟ رکوع کے دوران، نماز کے دوران کٔمۍ پوٚروٕ ربنا ولك الحمد حمدا كثيرا طيبا مباركا فيه؟ رفاعہ بن رافع ونان دپان، قال أنا، ییٚلہِ وۄنۍ دوٚیمہِ لٹہِ تہِ پرٛژھُکھ، مےٚ دوٚپ، مےٚ حض پٔرۍ یِم کلمات یا رسول اللہ صلی اللہ علیہ۔ ربنا، اے سانہِ پالنہار، ولك الحمد، چانے خٲطرٕ چھُ شُکر، حمدا كثيرا، چانے خٲطرٕ چھُ کثیر حمد تہٕ شُکر، طیبا، یِم پاکیزٕ، مبارکا، یِم بابرکت، یِم تمام حمد، تمام شُکر صرف چانہِ خٲطرٕ عرشہِ والیا۔ یتھ اندر پٲکی تہِ، یتھ اندر سٮ۪ٹھاہ رٕژر تہِ، خیر تہِ، بلٲیی تہِ۔ فرماوان، مےٚ حض پٔرۍ یِم کلمات یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ یہِ بوٗز، فرموس، رأيت بضعة وثلاثين ملكا۔ نمازِ دورانٕے آیہِ مےٚ 30 کھۄتہٕ زیادٕ ملک ہاونہٕ۔ 30 کھۄتہٕ؟ نمازِ دورانٕے آیہِ مےٚ، رأيت بضعة وثلاثين ملكا۔ نمازِ دورانٕے آیہِ مےٚ 30 کھۄتہٕ زیادٕ ملک ہاونہٕ۔ تِم کیٛاہ ٲسۍ کران؟ يبتدرونها أيهم يكتبها أول۔ پرٛٮ۪تھ کانٛہہ اوس یژھان بٕے واتناو یِم کلمات لیکھنہٕ پتہٕ گۄڈٕنیتھ پیش پروردگار۔ بٕے لیکھٕ یِم کلمات، بٕے واتناو یِم کلمات در دربارِ حضرت اللہ۔ کۭتیاہ مسلہٕ درٛاے اَمہِ تَل؟ اگر تُہۍ دانا، تُہۍ چھِو واریاہ دانا۔ گۄڈٕنیُک مسلہٕ درٛاو، اللہ تعالیٰ ہن چھُ طاقت دیُتمُت فرشتہٕ وٕچھنُک کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ منٛزٕ اوسُس ہاوان تہِ فرشتہٕ ذاتِ پاکہِ حضرتِ۔ دوٚیِم مسلہٕ درٛاو، كراما كاتبين يعلمون ما تفعلون۔ كراما كاتبين علاوٕ تہِ چھِ کینٛہہ ملک تھٲمٕتۍ پروردگارن، جو بعض اوقات میں آپ کی اور میری نیکیاں لکھنے پہ مامور ہے۔ صرف یِمے زٕ ملکٕے یوت چھِ نیکی لیکھان، منٛزٕ چھِ امہِ علاوٕ تہِ باقٕے ملک، یِم چٲنۍ تہٕ میٲنۍ نیکی لیکھان تہٕ واتناوان پیش پروردگار۔ واریاہ سٲنۍ بٲے چھِ اتھ محموٗل کران نفل نمازِ پٮ۪ٹھ، دپان یِم کلمات ہٮ۪کو نفل نمازِ منٛز پٔرِتھ۔ کتھ نمازِ منٛز؟ عام نمازِ منٛز گژھِ فرض نمازِ منٛز پرُن ربنا ولک الحمد۔ یِم چھِ کینٛہہ سٲنۍ بٲے ونان، کینٛہہ سٲنۍ مکتبِ فکر یِم باقٕے چھِ۔ أسۍ چھِنہٕ تِمن ناراض کینٛہہ، البتہ چھِکھ گُزٲرِش کران۔ فتح الباری کہِ حوالہٕ ونان، یہِ اوس شام نماز۔ کۄس نماز ٲس؟ شام نماز۔ یِم کلمات پٔرِکھ فرض نمازِ منٛز مصلینو کِنہٕ یِم پٔرِکھ نفل نمازِ منٛز؟ یِم پٔرِکھ فرض نمازِ اندر۔ لہذا لیکھان چھِ زبیر علی زئی تہٕ باقی محدثین، دپان سانٮ۪ن باین ہُنٛد یہِ مسئلہٕ بیان کرُن کہِ یِم کلمات ہٮ۪کو نفل نمازِ منٛزٕے اوت پٔرِتھ، یہِ نسا چھُ صحیح۔ یِم کلمات ہٮ۪کو فرضس منٛز تہِ پٔرِتھ۔ کیازِ؟ اگر یِم کلمات آسہِ ہن فرضس منٛز پرُن منع، تیٚلہِ کرِ ہن أمِس صحابیس منع۔ کیازِ؟ پیغمبر کے ہوتے ہوئے اگر کوئی کام غلط ہو تو پیغمبر اس وقت خاموش نہیں رہتا ہے۔ پیغمبر چھُنہٕ تَمہِ ساتہٕ خاموش روزان کینٛہہ، بلکہ یہِ بنیو حدیث تقریری۔ اتھ کٔر یورٕ سٮ۪ٹھاہ زیادٕ خوشی پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ لہذا یُتُے یوت گژھِ نہٕ پرُن، ییٚلہِ رکوع پٮ۪ٹھ تھوٚد وۄتھو، ربنا ولک الحمد، منٛزٕ گژھِ پرُن، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ نمازِ ہٕنٛز کتھ ؤژھ تہٕ بوٗزِو أزکِس جمعہس اندر بیٛاکھ چیٖز تہِ۔ نماز لٲج امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز لٲج پیغمبر کریم صلی اللہ علیہ وسلم۔ مسلم شریف کتاب المساجد، کتاب المساجد کہِ حوالہٕ۔ راوی عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ شکر گزاری۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر تکبیر تحریمہ۔ کیٛاہ کوٚرُکھ؟ تکبیر تحریمہ۔ بینما نصلی مع رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ نماز پران امام اعظم صلی اللہ علیہ وسلمس پتہٕ کنہِ۔ اذ قال رجل من القوم۔ بیٛاکھ نمازی تہِ آو اسہِ سۭتۍ، یُس نمازِ منٛز گوٚو دٲخل۔ یُتھُے یہِ نمازِ منٛز دٲخل گوٚو، تکبیر تحریمہ کوٚرُکھ۔ تکبیر تحریمہ پتہٕ کیٛاہ چھِ أسۍ پران؟ دعائے استفتاح، دعائے ثنا، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ۔ اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب الی الاخر۔ یُتھُے أمۍ مسلمانن نمازِ ہُنٛد تکبیر تحریمہ کوٚر، تکبیرۃ الاولیٰ کوٚر، أمۍ مسلمانن ییٚلہِ گُلۍ زٕ گٔنٛڈۍ، أمۍ پوٚر اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ ثنا بجائے۔ مےٚ کُن تھٲیزیو یاد، بہٕ چھُسو تۄہہِ یِم الفاظ امہِ موٗجوٗب ونان تاکہِ منٛزٕ منٛزٕ ٲسِو تُہۍ یِم کلمات تہِ دۄہراوان۔ عمرِ روٗد أسۍ پران، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ۔ منٛزٕ گژھِ باقٕے کلمات تہِ پرٕنۍ یِم ثٲبت چھِ جناب محمد رسول اللہ۔ یہِ چھِ شُکر گُزٲری، ییٚمہِ سۭتۍ چھُ زیادٕ خۄش گژھان ذاتِ پاکہِ حضرت اللہ۔ البتہ اسہِ روٗز خٲمی، مےٚ کٔرۍزیو معاف، معلم تہِ تِتھی، متعلم تہِ تِتھی، ہیٚچھناون وٲلۍ تہِ تِتھی تہٕ ہیٚچھن وٲلۍ تہِ تِتھی۔ کٔمۍ کٔشیٖرِ ہٕنٛدۍ مُسلمانن کوٚر وُنیُک تام جنازُک دوٚیِم دُعا یاد؟ اسہِ ووت 750 ؤری جنازس منٛز اکھ دُعا پران، اللہم اغفر لحینا و میتنا و شاہدنا و غائبنا و صغیرنا و کبیرنا و ذکرنا و انثانا۔ اللہم من احییتہ منا فاحیہ علی الاسلام و من توفیتہ منا فتوفہ علی الایمان۔ مگر اگر بہٕ بیٚیہِ ہن برونٛٹھ پکہٕ تہٕ کتھ ونہٕ، یہِ تہِ پوٚر اوٚڑُے، اتھ ٲس بیٚیہِ ہن حدیثس منٛز، اللہم لا تحرمنا اجرہ ولا تضلنا بعدہ۔ پران چھا؟ اللہم لا تحرمنا اجرہ ولا تضلنا۔ یہِ دُعا کوٚر 750 ؤرین یاد امیر کبیرس، ؤلِن پننِس رحمتس منٛز پروردگار۔ سٲری پٔرِو رحمت اللہ۔ یُس ترٛیٚیہِ لٹہِ کٔشیٖرِ آو، پتہٕ ہیٚچھنٲیِن أسۍ نماز، کلمہٕ، جنازٕ۔ مگر اسہِ کوٚر 750 ؤرین دُعا یاد جنازُک، سُہ تہِ اوٚڑُے۔ اسہِ پوٚرُے نہٕ کتاب الجنائز، ستھ دُعا ٲسۍ جنازس اندر ہیٚچھنٲومٕتۍ نبی رحمت صلی اللہ علیہ وسلم ہاو۔ نہ چھُ مسلمان مردس دوٚیِم دُعا یاد، نہ چھُ مسلمان زنٮ۪ن دوٚیِم دُعا یاد۔ اوترٕ اوسُس بہٕ تربیت کران، سوال آو مےٚ أکِس ہمشیر سٕنٛدِ ذٔریعہٕ، دوٚپُن، مےٚ وَن تہٕ أسۍ گژھو عمرہ کرنہِ، تَتہِ چھِ جنازٕ پران ژور ژور پانٛژھ پانٛژھ نمازو پتہٕ، أسۍ ہٮ۪کوا جنازٕ پٔرِتھ؟ کیازِ تِمن چھُکھ ووٚنمُت، تُہۍ ہیٚکِو نہٕ جنازٕ پٔرِتھ، چھُکھ نا ووٚنمُت؟ تُہۍ ہیٚکِو گنڈٕ ژیوٚٹ بنٲیِتھ، تُہۍ ہیٚکِو مُجہِ ژیوٚٹ بنٲیِتھ، مگر جنازٕ نہ۔ دوٚپُن، أسۍ ہیٚکوا حض پٔرِتھ؟ أسۍ تہِ آسو عمرہ کرنہِ۔ مےٚ دوٚپمَس، آ، ہیٚکو پٔرِتھ۔ دوٚپُن، دلیل؟ مےٚ دوٚپمَس، دلیل چھِ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، ییٚلہِ سُہ گُزریو، چانہِ تہٕ میانہِ ماجہِ کوٚر حُکُم۔ ماجہِ چھُ ناو سیدہ عائشہ رضی اللہ تعالیٰ عنہا۔ ووٚننکھ، أمۍ سُنٛد جنازٕ پٔرِو مسجد نبویس اندر، أسۍ تہِ گژھو جنازس اندر شٲمِل۔ کٔشیٖرِ ہٕنٛدۍ مُسلمان، اگر نیٚبٕرۍ کِنۍ 4 فُٹ شیٖن آسہِ، پتہٕ اگر کانٛہہ گُزرِ، وَن کانٛہہ جنازٕ چھُتا پوٚرمُت مسجد اندر؟ پوٚرمُت چھُتا؟ کیازِ ہٲبتھ تھووی، دوٚپی مسجد اندر چھُن جنازٕ۔ کاش حج کرن وول اورٕ یِتھ پوٚز ونہِ، کاش عمرہ کرن وول اورٕ یِتھ پوٚز ونہِ۔ پرٛٮ۪تھ کُنہِ نمازِ پتہٕ چھِ زٕ زٕ ژور ژور جنازٕ، تِم کتہِ پرنہٕ یِوان؟ مسجد اندر۔ کتہِ پرنہٕ یِوان؟ مسجد اندر۔ باہر برف ہو، کوئی مر گیا، اس سنت پہ عمل پیرا ہو جاؤ۔ کبھی کبھار مسجد میں بھی جنازہ ادا کیا کرو۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ گزریو۔ عائشہ ونان، أمۍ سُنٛد جنازٕ پٔرِو مسجد اندر، جنازس منٛز گژھن شٲمِل مستورات۔ یِم کرِ شٲمِل مگر مٲنٛزِ رٲژ منٛز۔ کتھ منٛز؟ مٲنٛزِ رٲژ منٛز۔ نیہُکھ مٲنٛزِ رٲژ۔ پتہٕ کیٛاہ چھُ؟ مٲنٛزِ رٲژ منٛز نیران تہِ چھو تۄہہِ پانس پتہ۔ ہنا کٔرِو غور، یِم کلمات تہِ پٔرِو، یاد کٔرِو، لڑٲے ترٲیِو، مسلک بٲزی ترٲیِو، پنٕنۍ نیٚچی کٔرِہُکھ باخبر، سُہ پرِ صُبحن جنازٕ، تٔمِس آسہِ پتہ۔ ییٚتہِ کٔرٕتھ ژےٚ لڑٲے جنازس پٮ۪ٹھ، دوٚپُتھ نہ طاق صفہٕ۔ أسۍ چھِ ونان مت ژٕ لڑٲے طاق صفس پٮ۪ٹھ۔ طاق ٲسۍتن، جُپ ٲسۍتن، اتھ نا چھُ پرواے۔ طاق صفن تہِ چھُکھ جنازٕ پوٚرمُت، جُپ صفن تہِ چھُکھ جنازٕ پوٚرمُت۔ اکھ فرق تھاو تہٕ یاد، اگر میت آسہِ مرد، تیٚلہِ کتھس چھُ امامس بِہُن؟ اگر میت آسہِ زٔنۍ، تیٚلہِ کتھس چھُ امامس بِہُن؟ اکٲے فرق۔ ییٚلہِ میت آسہِ مرد، تیٚلہِ بیٚہہِ کلہٕ کہِ آیہِ امام۔ ییٚلہِ میت آسہِ زٔنۍ، تیٚلہِ بیٚہہِ سیٖنہٕ کہِ آیہِ امام۔ بس یہی فرق ہے۔ طاق اور جُپ پہ لڑنے کی نہ اجازت ہے، نہ ضرورت ہے، لیکن ہم کشمیری ابھی تک سیکھنے کے اہل نہیں نظر آ رہے ہیں۔ اسہِ چھُنہٕ ہیٚچھنُک مادٕ بیدارٕے۔ دپان، کینٛہہ منٹ ما گژھن، مےٚ کٔرۍزیو معاف، أتھۍ سۭتۍ کرو اختتام۔ فرماوان، نمٲز پوٚر، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ۔ یُتھُے نماز مۄکلٲو، محمد رسول اللہ صلی اللہ علیہ وسلم فرموہکھ، من القائل کلمۃ کذا وکذا۔ نماز پٔرٕکھ تہٕ کٔمۍ سا پٔرِوٕ پٔتۍ کِنۍ یِم کلمات؟ اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ۔ قال رجل من القوم انا یا رسول اللہ۔ شخص ووٚتھ، دوٚپُن، مےٚ حض پٔرۍ یِم کلمات یا رسول اللہ صلی اللہ علیہ وسلم۔ فقال النبی صلی اللہ علیہ وسلم، عجبت لها۔ یِمو کلماتو کوٚر مےٚ تعجب۔ کیٛاہ کوٚرہم؟ حیران کوٚرُس بہٕ چٲنۍ یِم کلمات پرنہٕ پتہٕ۔ کیٛازِ؟ فتحت لها ابواب السماء۔ ییٚتہِ اوسُے ژےٚ زٔمیٖنَس پٮ۪ٹھ پرنٕچ تٲر، آسمانٕکۍ تمام دروازٕ کھُلۍ چانہِ خٲطرٕ ذاتِ پاکہِ حضرت اللہ۔ عجبت لها۔ یِمو چانیو کلماتو کوٚرُس بہٕ حیران۔ ژےٚ پٔرِتھ ییٚتہِ زٔمیٖنَس پٮ۪ٹھ یِم کلمات، رۄبن ہوو مےٚ نمازِ منٛزٕے۔ فتحت لها ابواب السماء۔ أمِس پرن وٲلۍ سٕنٛدِ خٲطرٕ کھُلی مےٚ آسمانٕکۍ سٲری دروازٕ۔ قال ابن عمر، قال ابن عمر، فما تركتهن منذ سمعت رسول الله صلى الله عليه وسلم يقول ذلك۔ ابن عمر رضی اللہ عنہ فرمان، بس یِہوٚے ٲس گٔر تہٕ یِہوٚے ٲس ساتھ۔ ییٚلہِ مےٚ یِمن کلماتن ہٕنٛز یہِ فضیلت بوٗز، امہِ پتہٕ چھِنہٕ مےٚ زٕہٕنۍ تہِ یِم کلمات ترٛٲومٕتۍ۔ اٹھتے، بیٹھتے، سوتے، جاگتے، چلتے، اللہ اکبر کبیرا، والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ یہِ گوٚو وظیفہٕ، یہِ گٔے شُکر گُزٲری۔ بٔنِو شُکر گُزار۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب۔